اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، بہٕ چھُس ٹیٖچر خورشید احمد بٹ، ہائی سکول نوگام، زون ماو، ڈسٹرکٹ کپوارہ پٮ۪ٹھ۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ پران سٔتمہِ جمٲژ ہُنٛد کٲشُر۔ کیٛاہ آز ڈیٹ چھُ 13 سپٹمبر 2020۔ پیارے بچو، آز پرو أسۍ کٲشِر ناو، رٮ۪تن ہٕنٛدۍ کٲشِر ناو تہٕ انگریزی ناو۔ کٲشِر پٲٹھۍ چھِ وَنان أسۍ ژِتھر۔ ژِتھر، ژِتھر گوٚو جنؤری، ژِتھر گوٚو جنؤری۔ وہک گوٚو فروری، وہک گوٚو فروری۔ زیٹھ گوٚو مارٕچ، ہار گوٚو اپریل، ہار گوٚو اپریل۔ شرٛاوُن گوٚو مئی، بودُر گوٚو جوٗن، آشت گوٚو جُلاے، کارتِک گٔے اگست، منجہوٗر گوٚو سپتمبر، پوہ گوٚو اکتومبر، ماگ گوٚو نومبر، پھاگن گوٚو دسمبر۔ یِم چھِ تِم ناو، یِتھ پٲٹھۍ أسۍ جنؤری، فروری، مارٕچ، اپریل، مئی، جوٗن، جُلاے، اگست، سپٹمبر، اکتومبر، نومبر، دسمبر چھِ پران، یِم گٔے انگریزی ناو، یِم گٔے انگریزی ناو۔ ییٚلہِ أسۍ کٲشِر پٲٹھۍ ناو پرو، تیٚلہِ پرو أسۍ ژِتھر، ژِتھر گوٚو جنؤری، وہک، زیٹھ، ہار، شرٛاوُن، بودرُت، آشت، کارتِک، مہجوٗر، پوہ، ماگ، پھاگن۔ میرے بچو، یِم چھِ تِم ناو یِم أسۍ کٲشِر پٲٹھۍ یِمَن رٮ۪تَن چھِ وَنان، کٲشِر پٲٹھۍ یِمَن رٮ۪تَن چھِ وَنان۔ یہِ اُمید تُہۍ تھٲیِو یِم ناو یاد، تُہۍ لیکھِو یِم ناو پننہِ کِتابہِ پٮ۪ٹھ، سوال کاپی پٮ۪ٹھ، بیٚیہِ کٔرِو یہِ یاد، کیٛازِکہِ پَنٕنۍ زبان چھِ اَسہِ، یہِ پَزِ نہٕ اَسہِ مٔشراوٕنۍ کِہیٖنۍ۔ اَسہِ چھُنہٕ پننہِ زبٲنۍ منٛز پَتہٕ ہٕے کِہیٖنۍ، أسۍ کیٛاہ چھِ وَنان جنؤریَس، جنؤریَس کیٛاہ چھِ وَنان؟ ژِتھر۔ فروریَس کیٛاہ؟ وہک، وہک گوٚو فروری، زیٹھ گوٚو مارٕچ، ہار گوٚو اپریل، شرٛاوُن گوٚو مئی، بودرُت گوٚو جوٗن، آشت جُلاے، کارتِک گوٚو اگست، مجہوٗر گوٚو سپٹمبر، پوہ گوٚو اکتومبر، ماگ گوٚو نومبر، پھگن گوٚو دسمبر۔ یِم چھِ تِم ناو یِم أسۍ کٲشِر پٲٹھۍ یِمن رٮ۪تن چھِ وَنان۔ اَسہِ پَزَن یِم ناو یاد کَرٕنۍ زبٲنی تہٕ بیٚیہِ لیکھٕنۍ تہِ پننہِ کاپی پٮ۪ٹھ۔ تُہۍ وٕچھِو، اَسہِ چھُ یہِ سٔتمہِ جمٲژ ہُنٛد پیج نمبر 114 پٮ۪ٹھ یِم ناو لیکھِتھ۔ تُہۍ تُلِو یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَتٮ۪تھ چھِ یِم لیکھِتھ، تھٲیِو پننہِ کاپی پٮ۪ٹھ لیکھِتھ تہٕ بیٚیہِ کٔرِو یِم سوال، یِم یاد تہِ، یِم رٮ۪تن ہٕنٛدۍ ناو تہِ، یِتھ پٲٹھۍ جنؤری، فروری، مارٕچ، اپریل، مئی، جوٗن، جُلاے، اگست، سپٹمبر، اکتومبر، نومبر، دسمبر اَسہِ زبٲنی چھِ یاد، یِتھَے پٲٹھۍ گژھِ یہِ اَسہِ گژھُن۔ ژِتھر، وہک، زیٹھ، ہار، شرٛاوُن، بہدرُت، آشت، کارتِک، مہجوٗر، پوہ، ماگ، پھگن، یِم تہِ گژھن یِتھَے پٲٹھۍ اَسہِ گوٚبرو یاد گژھٕنۍ زبٲنی۔ تہٕ آز پَرو أسۍ یُتُے، یِم لیکھِو تُہۍ، پَتہٕ تھٲیِو پننہِ کاپی پٮ۪ٹھ درٕج تہِ۔ میرے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔